اِنگلینڈ کِس أکِس سفارتس منٛز اوس اکھ ایٖرٲنۍ کران کٲم۔ یہِ اوس چپرٲسۍ۔ یہِ اوس پوٚرمُت لیوٚکھمُت، مگر اوس چپرٲسۍ۔ وۄنۍ ٲسۍ یِم کُنہِ ساتہٕ اوس یِوان أمِس اِنگلینڈٕکۍ یِم سفارت کار نا، جوکا تہِ مٔنٛزۍ کران، "ہے، تُہۍ ہا گوٚو مُسلمان، تُہۍ ہا گوٚو شیٖتھ۔" اَکہِ دۄہ آو نوٚو کونسلر اکھ، أمۍ کٔر سٹڈی ایرانٕچ تٲریٖخ برابر۔ أمۍ روٚٹ یہِ چپرٲسۍ، دوٚپُس، "ہے، چون مُلک ہے خطرناک چھُ۔" دوٚپُس، "کیٛازِ؟" دوٚپُس، "ییٖتیٛاہ بحران آیو تُہنٛدِس مُلکس وٕنیُک تام، کۭتیٛاہ بحران آیہِ، مگر پرٛٮ۪تھ بحران منٛز ہا درٛاو تُہُنٛد مُلک کامیاب۔ اَتھ کیٛاہ وجہ چھُ؟ اگر یِم بحران بیٚیہِ کُنہِ مُلکس آسن آمٕتۍ، سُہ آسہِ ہا مُلے درٛامُت۔ تُہنٛدِس مُلکس کیٛاہ چھُ یوٗتاہ أنٛدرۍ کِنۍ تہِ؟ یہِ چھُ توتہِ اِستادے، ییٖتۍ بحران یِتھ تہِ، ییٖژاہ اقتصٲدی پابنٛدی لٔگِتھ تہِ۔" أمۍ دیُتُس واپس، أمۍ نا، یُس چپرٲسۍ، أمۍ دیُتُس واپس جواب، دوٚپُس، "ژےٚ چھے پَے، أسۍ کیٛازِ چھِنہٕ مِٹان وٕنہِ تہِ، أسۍ کیٛازِ چھِنہٕ مُلہٕ نیران؟ أسۍ چھِ پننِس وقتہٕ کِس اِمامس سۭتۍ زندگی گُزاران۔ اَسہِ چھُ یقیٖن سُہ چھُ اَسے منٛز اکھ ییٚتی، مگر بُتھِ چھِنہٕ وٕچھان، سُہ چھُ اَسے منٛز۔" اگر ایرانٕچ پاپولیشن 7 کرور 65 لچھ 301 نفر چھےٚ، گورنمنٹ ریکارڈ مُطٲبِق، أسۍ چھِ دَپان، نہ، 7 کرور 65 لچھ 302 نفر چھِ، اکھ نفر چھُ امام زمان اَمہِ منٛز۔ یہِ گوٚو اعتقاد۔ گوٚو پرٛٮ۪تھ اِمامن ووٚن بٔہمِس اِمام سٕنٛز کتھ۔ حتیٰ حضرت فاطمۃ الزہرا صلوات اللہ سلام اللہ علیہا، صلوات اکھ سوزوس گۄڈٕ۔ حضرت فاطمۃ الزہرا سلام اللہ علیہا سٕنٛدِ دروازٕ آو دٲرِتھ دِنہٕ، حضرت محسن گٔے شہیٖد۔ تَمہِ وِزِ تہِ چھُ تٔمۍ آلو کٔمِس دیُتمُت؟ پننِس بٔہمِس حجتس، یُس تٔمۍ سُنٛد بٔہِم شُر، بٔہِم زُر آسہِ امام زمان۔ یعنی پگاہ ییٚلہِ امام زمان علیہ السلام نیرِ، سُہ ہیٚیہِ تٔمۍ سُنٛد انتقام تہِ۔ یہِ چھُ اَسہِ منٛز اعتقاد۔ لہذا اَسہِ پَزِ ڈیلی بیسس پٮ۪ٹھ اِمامَس سۭتۍ کَتھ کَرٕنۍ۔ کَتھ۔ مۄکلٲوتھٕ نٮ۪ماز، پھیر قبلس کُن، کر کَتھ اِمامَس سۭتۍ۔ یہِ تھاو یقیٖن، سُہ چھُ بوزان، ییٚکیٛاہ چھُ بوزان۔ اکھ نفرا اکھ اوس، یہِ اوس امام محمد تقی، نٔیمِس امام علیہ الصلوۃ والسلام سُنٛد صحابی۔ یہِ اوس دوٗر کتہِ تام بسان، دوٗر۔ یہِ اوس پتہٕ دوٗرِ پٮ۪ٹھ یِوان، أمِس اوس لگان 2 رٮ۪تھ بِچٲرِس امامس تام واتنس۔ کٔژ لگان؟ 2 رٮ۪تھ ٲسِس لگان امامس تام واتنس۔ یِوان اوس، پتہٕ اوس بوزان حدیثہ امام سٕنٛزے، نیران اوس بیٚیہِ بِچور پیدل۔ پرون زمانہٕ۔ پتہٕ آو اَکہِ دۄہ یہِ تنگ، دوٚپنَس، "مولا، مےٚ چھُ پٮ۪وان یُن تہٕ یُن، مشورٕ کرنہٕ خٲطرٕ چھُ مےٚ پٮ۪وان 2 رٮ۪تھ کَڑٕنۍ۔ پتہٕ چھُ وَنان ژےٚ نِش، مےٚ وَن کانٛہہ تیُتھ طریٖقہ، بہٕ گوٚژھُس تَتے پٮ۪ٹھ کٲشِر پٲٹھۍ نا وایرلیسٕے مسیج ژےٚ سوزُن۔ مےٚ وَن کینٛہہ تیُتھ طریٖقہ۔" امامن دوٚپنَس، "اَدٕ کیٛازِ؟ ژےٚ کیٛازِ پرٛژھتھم نہٕ أمۍ برونٛہہ، بہٕ وَنہٕ ہَے؟" تۄہہِ چھو پَے، نٔیِم اِمامَن کیٛاہ ووٚننَس؟ "ییٚلہِ تہِ حاجت ٲسی، ژٕ بوٗزِ یہِ وارٕ، ییٚلہِ تہِ حاجت ٲسی، ییٚلہِ تہِ مُشکِل ٲسی، ییٚلہِ تہِ سوال ٲسی، فحرک شفتین، دۄن وُٹھن کٔرۍزِ حرکت۔ یعنی وُٹھو تٔلی ؤنۍزِ مےٚ، بہٕ بوزَے، بہٕ وَنَے جواب تہِ۔" یہِ گوٚو اِمام۔ کیٛاہ چھُ وَنان نٔیِم اِمام؟ ژٕ چھُکھ بسان دوٗر، 2 رٮ۪تھ چھِ لگان مےٚ نِش واتنس۔ اگر کانٛہہ حاجتھا تتہِ ٲسی آسان، ژٕ ٲسۍ وُٹھو تٔلی مےٚ باوان، بہٕ آسہٕ ییٚتہِ ژےٚ جواب ونان۔ یہِ گوٚو اِمام۔ اگر وُٹھو تٔلۍ ژٕ ونکھ امام زمانس، پننِس وقتہٕ کِس امامس کانٛہہ دٔلیٖل، مولا یِتھ پٲٹھۍ چھُس گرفتار، سُہ بوزِ۔